مزدور کے ساتھ انصاف کرو۔ سر، بوٗزِو نعرۂ رسالت۔ بہٕ حظ چھَس اپیل کران گورمنٹس، تُہۍ یِیِو حظ، تُہۍ کٔرِو حظ میٲنِس گرس موقعہٕ۔ مےٚ حظ چھِ یِمو 2,10,000 رۄپیہِ تھٲومٕتۍ فیٖس۔ اگر بہٕ بَرٕنۍ لایق آسہٕ، بہٕ ہسا بَرٕ عٲش کٔرِتھ۔ میٲنۍ مانٛگ حظ چھَنہٕ کِہیٖنۍ۔ بہٕ چھَس یِمن وَنان، تُہۍ کٔرِو میٲنِس گرس موقعہٕ۔ اگر بہٕ بَرٕنۍ لایق آسہٕ، بہٕ بَرٕ۔ اَسہِ حظ وٲتۍ 6-7 رٮ۪تھ مٔزوٗرَن گرن منٛز بِہِتھ۔ اَسہِ حظ چھِ آرَس منٛز روزگار بَنان، سُہ آر تہِ حظ چھُ اَسہِ بنٛد۔ اَسہِ حظ چھِنہٕ دُکاندار پَژان ژۄچہِ ؤرِس تہِ کِہیٖنۍ۔ مےٚ حظ چھِ گرِ بٔچی بٮ۪مار، مےٚ حظ چھَنہٕ 10 رۄپیہِ سۄ ڈاکٹرَس نِنہٕ خٲطرٕ۔ أسۍ حظ چھِ دُکاندارَس ژۄچہِ ؤرِس گژھان، کِہیٖنۍ حظ چھِنہٕ پَژان دُکاندار کِہیٖنۍ۔ دَپان چھِ، گۄڈٕ مۄکلٲیِو پٔتِم اَسہِ، پٔتِم قرضہٕ اَسہِ، اَدٕ دِمو أسۍ تۄہہِ سودا ییٚتہِ نَس۔ اَسہِ حظ چھِنہٕ دُکاندار تہِ پَژان کِہیٖنۍ تَتہِ نَس۔ ٹوٹل اَتھ کِہیٖنۍ، توٚملَس چھِ دِوان اَسہِ ژور ٹرٛک، باقٕے چھِ اَسہِ پٮ۪وان بٕلیک اَنُن۔ اَسہِ حظ چھُنہٕ کانٛہہ حِسابٕے۔ یِمو حظ دوٚپ مےٚ 90,000 رۄپیہِ بَر، بہٕ حظ ہٮ۪کہٕ نہٕ 9,000 رۄپیہِ تہِ بٔرِتھ کِہیٖنۍ۔ بہٕ حظ چھَس یِمَن وَنان، مےٚ چھِ خۄدکٔشی تیٚلہِ کَرٕنۍ، یِم یِن مےٚ موقعس، اگر بہٕ بَرٕنۍ لایق آسہٕ، بہٕ ہسا بَرٕ عٲش کٔرِتھ۔ اَسہِ حظ چھُ چلان ظُلُم أمۍ سٕنٛدِ سۭتۍ۔ أسۍ حظ گٔے خراب، کشمیٖرٕکۍ لوٗکھ، ماجہِ بیٚنہِ وٲتۍ خۄدکٔشی پٮ۪ٹھ۔ مٔزوٗر طبقہٕ گوٚو بِہِتھ، تمام لٔڑکہٕ پٔرِتھ لیکھِتھ گٔے بے روزگار۔ یِم حظ لٔگۍ بدن بدن کارن۔ وجہ چھُ اَمیُک ذِمہٕ دار چھُ گورنمنٹ اَسہِ، ییٚمۍ اَسہِ ظُلُم کوٚر۔ اَسہِ چھَنہٕ نوجوانن بنان مٔزوٗرۍ دۄہ، کامہِ دۄہ، پٔرِتھ لیکھِتھ کرن کیٛاہ؟ کرن نا ژوٗرٕ، کرن نا بدل بدل کار۔ أسۍ حظ گٔے بیکار۔ یہِ حظ چھُ سون ذِمہٕ دار چھُ انڈیا گورنمنٹ وٕنکیٚنس۔ ظُلُم چھُ چلان، بجلی فیٖس چھُ۔ أسۍ چھِ یژھان اَسہِ پٮ۪ٹھ کٔرِو اِنصاف۔ أسۍ نہ حظ ہٮ۪کو نہٕ بجلی فیٖس ٹوٹل آب بٔرِتھ۔ یِم وَنان نٮ۪صفہٕ کرو أسۍ کَنسیشن، ٹوٹل نہٕ۔ یِم کرن ڈِسکنیکشن فُل کشمیٖرس۔ أسۍ چھِ تمام کشمیٖرٕکۍ لُکھ وَنان اَکوے کرنہٕ کینٛہہ، کارٕبارُک انتظام کٔرِن اَسہِ۔ أسۍ نہ حظ ہٮ۪کو نہٕ بجلی فیٖس بٔرِتھ۔ 500 اوس بجلی فیٖس آسان، 300 اوس بجلی، آز ووت 2500 بجلی فیٖس۔ أسۍ کَتہِ حظ بَرو؟ مٔزوٗر طبقہٕ چھُ بِہِتھ، مٔزوٗر چھُ اَسہِ گرِ۔ أسۍ کیٛاہ حظ کرو؟ أسۍ کیٛاہ کرو پننِس عیالس؟ اَسہِ نہ چھَنہٕ چاے آسان، اَسہِ نہ چھُنہٕ بَتہٕ آسان۔ ینہٕ پٮ۪ٹھ أمۍ حکوٗمت کٔر، تَنہٕ پٮ۪ٹھ حظ گوٚو اَسہِ ظُلمٕے ظُلُم سٹارٹ۔ أسۍ حظ چھِ وۄنۍ، أسۍ حظ آے خطراتس منٛز، أسۍ حظ چھِ ماجہِ بیٚنہِ دَپان، أسۍ نیرو سڑکن پٮ۪ٹھ، أسۍ دِمو نعرٕ، أسۍ اژو نہٕ گرن منٛز تہِ کِہیٖنۍ۔ یہِ حظ حلقہ رٲبطار پٮ۪ٹھ حظ، اَسہِ چھُ مسلہٕ حظ، أسۍ چھِ وٕنکیٚن سب ڈِویژن تُلمُلِس منٛز حظ۔ ییٚتہِ اوس اَسہِ پروگرام آز حظ PDD یُک، یُس اَسہِ ییٚتہِ اوس آز، یِمو حظ بُلٲومٕتۍ، دوٚپُکھ اَسہِ چھِ یور حظ آفیسرن تہِ یُن حظ، اَسہِ چھِ پروگرام۔ أسۍ حظ چھِ وۄنۍ گُزٲرِش کران حظ یِمن پوٗرٕ ایڈمنسٹریشنس حظ، خاص کر ایگزن صٲبس چھِ أسۍ، AE صٲبس چھِ أسۍ کران حظ، گورنر صٲب، LG صٲبس چھِ أسۍ کران گُزٲرِش حظ، مہربٲنی کٔرِتھ یہِ پوٗرٕ علاقہٕ چھُ حظ غریٖب علاقہٕ حظ، أسۍ چھِنہٕ ہٮ۪کان یہِ فیٖس ادا کٔرِتھ کینٛہہ حظ۔ واریاہ ٹایمہٕ پٮ۪ٹھ ووت اَسہِ یوٗت فیٖسُک حظ بار چھِ، بوج چھِ سانٮ۪ن کلن پٮ۪ٹھ حظ۔ مہربٲنی کٔرِتھ یہِ کٔرۍتو اَسہِ معاف حظ۔ دوٚیِم سوال چھِ اَسہِ حظ، فیٖس یُس أسۍ منتھلی فیٖس چھِ یِمو رٮ۪تہٕ پٲٹھۍ تھوٚومُت حظ، سُہ تہِ چھِنہٕ أسۍ ایفٲرڈ ہٮ۪کان کٔرِتھ۔ ییٚمہِ ساتہٕ اَسہِ فیٖس اوس 500، 400، 600، سُہ توٚتام چھِ أسۍ ہٮ۪کان ٲسۍ أسۍ بٔرِتھ حظ۔ وٕنکیٚن تہِ چھِ أسۍ پاور زالان حظ، ہٮ۪کو سُہ ہن بٔرِتھ، مگر ظُلُم چھُ اَسہِ سۭتۍ حظ، نااِنصٲفی چھِ۔ یوٗت فیٖس ہٮ۪کو نہٕ أسۍ بٔرِتھ کینٛہہ حظ۔ وۄنۍ چھِ أسۍ تُہنٛدِ وساطت حظ گُزٲرِش کران ایڈمنسٹریشنس حظ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ اَسہِ پٮ۪ٹھ کٔرِو اِنصاف حظ، یَتھ پوٗرٕ غریٖب عوامس پٮ۪ٹھ کٔرِو اِنصاف۔